ضلع اسلام آباد حضرت مولانا شبیر احمد وانی صاحب میون برادر اکبر مولانا منظور صاحب بیاخ میں برادر مولانا شہزاد احمد لون صاحب جناب مدثر صاحب آڈینسس مز بزرگ حضرات نوجوان بچے میانہ طرف سارنی السلام علیکم ورحمۃ اللہ گوڈنچ یہ کات کہ مے بڑا احساس امہ کتھ ہند کہ تش صبح واریا سلی پیٹھن جلسہ گاہس مزن بہت تو حق یہ کہ مے بالکل تہد ونکن یہ خیال کہ تھی آس واریا تھکاوٹ تہ گم تو مے زانو ننسب مے کرا یہ گزارش کہ اگر اختتام تھی وی اتی کرو تو بہتر گیو تھی تو بہرحال یہ دشمنی حضرات ہند بجر حضر خبر یمن چھ حسن زون مے متعلق حالانکہ نشس بہ روایتی کان علم نشس بہ کان مولانا نشس بہ کان علامہ تو بہ سید سید اخ طالب علم اخ تو یمن ہند یم زن یم مے پٹھن یہ حسن زون چھ تو اللہ تعالیٰ بوزن کہ تم تھین مے ات اہندس حسن زونس پٹھ قائم تو دائم بہرحال بہ کر تہس سین کی کت بہ کر گزارش تہ سارے تھکاوٹ کور مے عرض مگر امہ پت کر بہ کی گزارشات یم زن امہ دارالعلوم کے حوالہ میانہ مطابق میانہ سوچ مطابق میانہ عقل مطابق یم زن شاید یمن فیوچرس مز مستقبلس مز ضرورت پین نمبر اخ مدارس مدرس دارالعلوم سکول یہ علم تو فکر ہند اخ سر چشمہ کھان تہ چاہے سہ اس ونکن ماڈرن ٹائپس مز سکول یا اس ٹریڈشنلس مز روایتی طور کھان درسگاہ یہ علم انسٹیٹیوشن یعنی یت زن علم تو فکر یو زن یہ فروغ سپدان اموی انسٹیٹیوشن ایجوکیشنل انسٹیٹیوشن یل و مدرس آسی یا دارالعلوم آسی تو ظہری کات یہ کہ دارالعلومس مز دینک یم زن شرح آسی دینک مبلغ آسی تم اکثر نیون جنم اموی درسگاہ پہ یا یہ دارالعلوم اگر سون تہذیب آسی تمدن آسی سانہ روایت یم سارے یم زن یم چھ علمس مز مگر یس اس ونکینس دور جدید یس اس مدرس ات مدرس ونکینس صرف اخ کام کہ یم چھ دینک شرح یعنی ات ونکینس صرف دین یون ون دین یون ہچناون تو امہ دینک چھ پتہ بروٹ کن تبلیغ اگر وچھو ات ٹریڈشنل درسگاہ یا دارالعلوم زن ات مز آز وچھن کہ الگ الگ ون ات تقسیم گوت دون حصن مز اخ یت دارالعلوم ونان کہ ات صرف دینی یوت پرن تو ہچن تو لکھن بیاکھ جدید تعلیم سکولن مز کالجس مز پہ اگر ہنا پت پہمت گھو اردہ شیت ستوجہ پت کن ہور کن اگر کھسو توتس تان اس دارالعلوم مز تقسیم کی ہر کھانا قسم دماغ سہ امے مدرس مز یا امہ دارالعلوم مز تیار گھر ہر کن طرح دماغ عرض کر ہر کن طرح دماغ آس مطلب گو یہ امہ دارالعلوم مز نیرن علم تی نیرن ہنر مند تی نیرن تم لوک یم زن سماجیتی زندگی ہند باقین فیلڈن مز کام تی کر مثلاً بہ دم تہ ترے مثال یم چھ تہ ترشوے بوزمت وید چھ تہ یم ترشوے تاج محل چھ تہ ساروی بوزمت یس تاج محلن آرکیٹیکچر بنومت چھ یس انجینئرنگ ہن سہ نقشہ یس بنومت چھ سہ چھ بنومت احمد لاہوری یعنی یہ مشہور یم زن تاج محل نقشہ چھ بنومت آز برو پانچ ہت وری تو تاج محل ونکینس تہ اس نظرن برو یل تہ دلہ کن گھو تو تاج محل وچنے ضروری آگرہ گھن یعنی امیس آرکیٹیکچر انجینئر احمد لاہوری بیاکھ اس ہندوستانس مز واریاہ بڑ دینی شخصیت مجدد الف ثانی شیخ احمد سرہندی فاروقی علیہ رحمہ یم زن سرہند شریف پنجابس مز زن یہ زیارت
علامہ اقبال اس پاکستان پہ یل تمس یورپ گھن سہ دون مزارن پہ اکثر گھن حاضری دن خطر یا خواجہ نظام الدین اولیاء دہلی تو دم جائے سہ گیا مجدد الف ثانی شیخ احمد سرہندی گئی زخصیت تریم بیا سہ بنو سیاست مز وزیر یمس ناو سعد اللہ یعنی ترشوئی احمد لاہوری مجدد الف ثانی شیخ احمد سرہندی رحمت اللہ علیہ تو وزیر سلطنت اس سعد اللہ یمو ترشوئی اکسی درسگاہ مز اکسی دارالعلومس مز پورمت گو اتن گھہ انڈیا میل علائی صبس یہ کہ اس مدرس اس مدرسس مس ٹریڈشنل مولوی یوت خطیب یوت امام یوت نیران کی ات درمت وقت ساروی کھت بوڑ انجینئر تھی اس پانچ ہت وہر تھی دنیا زن پور ورلڈس مز آرکیٹیکچر اس ونکن ورلڈ زن سیو آمت کرنے کی ہسا اس آرکیولوجیکل سروے آف انڈیا دتمت قرار ہسا ورلڈ سات عجوب تمو مز تاج محل تاج محل محلس بنا وول اس شخص یم زن یہ بنو ام نقشہ سہ دارالعلومس پڑھت درام گو دارالعلومس مزن اس اکی قسم علم پرنا اتھ مدرسس مجدد الف ثانی شیخ احمد سرہندی پر ام تی پور گو وقت ساروی کھت بوڑ علم اگر پنہ زمان وچو یم زن اکبر سندس دینی الہی ست زن ٹکر نیو تریم پتہ تھی سیاست وچو سیاست مز بنو ام دارالعلوم اخ بچہ یس زن وزیر بنو یم زن سعد اللہ ناو اسی بدقسمتی یہ اردہ شیت ستوجہ پتہ کیا سب دارالعلوم سے سہ گو یوکان کہ ات گو ڈفرینس پید یمو دب نسا دین یس زن وی پو دارالعلوم مز تھی دینی ہوت اس یہ جدید تعلیم یہ کر الگ ات کی وجوہات بہ گھن تمہن کن کی البتہ اخر اشار سہ کیا سہ گو یم سات اردہ شیت ستوجہ مز ہندوستانس انگریزو پن مول اس جمان کوشش کرم حالانکہ سہ تمو ام بروٹ کورمت تقریباً اخ ہت وری مگر اردہ شیت ستوجہ مز جمائے تمو پہ پور مول تمو کر پہ باضابطہ طور اس بر صغیر بر صغیرس مز کر تمو پہ ڈائریکٹ حکومت مز حکومت اختیار اردہ شیت ستوجہ مز اگر تھی وچو ات مزن یہ تاریخ ریکارڈ کورمت تمو دل ہندس لال قلعس مز ڈائن ساسن عالم پھس انگریزو یعنی کہ یہ اسلام ناو مٹھان خاطر انگریزن تم سات باسمت اخ خوف اخ گو پید تر مز بوڑ بار تم سات عالم علامہ فضل حق خیرآبادی علیہ رحمہ یس زن ہندوستان مز پتہ تم سات جلا وطن آو کر سہ کالا پانی مز دفن انڈومان نکوبار کس ات اکس یوٹی مز سہ دفن توت واتن سانہ خطر محال یت مز سہ جلا وطن آو کر گو انگریزن ہس چال یمو کور تفریق اس دارالعلوم ات کور یمو تفریق یہ کور یمو الگ الگ یل کہ زن اخ کت اس علم اگر وی اسلامی طور وچو علم علمس ڈفرینس کہیں علمس کھان فرق یعنی ہوں ونت کہ یہ گو علم یہ گو بیا علم یہ گو بیا علم ات فرق ہو گو الگ تو یہ گو الگ مثلاً ونو دین پرن الگ دنیا پرن الگ اسلامس مزن کہیں تنجائش مشیت دشوئی حضرات علم بیت دانشور مین عمر ہند عمر تیوتہ ووت دینس خدمت کران مشن نظر مز گومت کہ دینن تھی علمس کورمت الگ الگ یعنی دینن کن سات ووت ہے اگر تھی سائنس پڑھو یہ الگ تو اگر دین پڑھو سہ الگ اسلام چھ اسلام علم الگ الگ کورمت کی بلکہ کیا اسلام ونان علم ہسا کلی وحدت یعنی اس تہ علم دنیا مز سہ کن سو پتہ یہ پن ثواب دہ پہ پن مرضی تہذ تو مین کس کیا پہ کان مثلا اگر علم کان یہ پہ امس آس مفسر بن یہ پہ قرآن شریف تفسیر یس زن علم تفسیر کنس آس محدث بن یہ پہ اصول یس زن علم حدیث کنس آس فقیہ بن یہ پہ فقہ کنس آس ام پتہ تصوف ہچن تو سہ گھہ تم زن سلوکس مز پن امک معاملات سہ گھہ تم کن گو اس زن علم ہوں پڑھ پہ الگ الگ پن یہ اس پہ یت کن اس رجحان آس مگر کلہم پہ
وۄنۍ اگر تُہۍ علم وٕچھِو، علمس منٛز چھُ اسلام تصوُر دِوان کُلی وحدت، یعنی یہِ علم یُس زن ژٕ پران چھُکھ، علم ہسا چھُ سورُے کُنُے. اتھ منٛز چھُ مشہوٗر حدیث یُس زن تۄہہِ مولانا حضراتن نِش چھُو اکثر بوزان، رسول اللہ صلی اللہ علیہ وسلم چھُ نا اللہ انی اعوذ بک من علم لا ینفع، پروردگارا یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم حدیثُک اکھ مفہوٗم، مفہوٗم وَنہٕ بہٕ، پروردگارا مےٚ دِ تہٕ علم غیر نافع، یعنی علمس چھُ نبی کریم صلی اللہ علیہ وسلم زٕ فرق کران، اکھ گوٚو سُہ علم یُس اَسہِ نفع واتان، بیاکھ گوٚو سُہ علم یُس یَتھ أسۍ وَنان چھِ غیر نافع، یعنی یُس نہٕ اَسہِ فٲیدٕ دی نہٕ کیٚنٛہہ. گوٚو اَسہِ چھُ خیال یِتُے تھاوُن علم پَران پَران کہِ یُس أسۍ علم چھِ پَران یہِ چھا فٲیدٕ اَسہِ دِوان کِنہٕ نہ، اگر اَمہِ سۭتۍ فٲیدٕ چھُ اَسہِ واتان یہِ گژھِ پَرُن، اگر فٲیدٕ چھُنہٕ واتان کیٚنٛہہ تَمہِ خٲطرٕ چھُ صرف قرآن حدیٖث وَنان اَسہِ یِتُے کہِ أمۍ نِش چھُ رسول اللہ صلی اللہ علیہ وسلم دعا کوٚرمُت کہِ علمہِ غیر نافع یُس زَن چھُ مےٚ گژھِ نہٕ یہِ کیٚنٛہہ. بہرحال درسی نِظٲمی چھُ وٕنکیٚن رٲیِج سانٮ۪ن مدٲرِسن منٛز، یِم تہِ تُہۍ دارالعلوم وٕچھو اَتہِ چھُ رٲیِج ہر کُنہِ جایہِ درسی نِظٲمی چھُ. وقتٕکۍ أکۍ بٔڑۍ عٲلمن، تٔمِس اوس ناو مُلا نِظام الدیٖن، ییٚمۍ زن وفات کٔر سداہ شیٚتھ تہٕ اَرتٲجی ہس منٛز، أمۍ یُس تمہِ ساتہٕ یہِ سیلبس بنوومُت اوس درسی نِظٲمی، یہِ اوس پنُن حالات یِم تٔمِس تمہِ ساتہٕ زمانس تقاضہٕ ٲسۍ، تٔمِس زمانٕکۍ تقاضہٕ مدِ نظر تھٲوِتھ دیُت تٔمۍ ترتیٖب اکھ سیلبس اکھ، تہٕ سُہ سیلبس آو تمہِ ساتہٕ رٲیِج کرنہٕ مختلف مدارِسن. اتھ منٛز چھُ بوٚڑ بارٕ معاملہٕ یُس اتھ چھُ، تمہِ ساتہٕ اوس ضروٗرت، مےٚ کوٚر تۄہہِ عرض کہِ انگریزن ہُنٛد اوس امہِ برونٛہہ، یُس زن 1857 چھُ، تمہِ برونٛہہ اوس ہندوستانس منٛز انگریزو پنٕنۍ ہیوٚتمُت ییٚتی نہ کرُن یۄس زن أسۍ ونو ایکسپینشنزم، یعنی تِمو اوس پھہلاو کوٚرمُت، تِمو اوس پنُن اتھ ہندوستان چِس حکوٗمتس منٛز ترٛوومُت. امہِ ساتہٕ اوس وقتی طور حکوٗمتس ضروٗرتن اصل نفر، ایماندار نفر، یِم ڈِپاٹمنٹس منٛز گژھن، یِم آسن نہٕ رُشوت خور کینٛہہ، یِم زن مختلف سماجس منٛز سُدھارک آسن، اُستاد آسہِ، یہِ گژھِ آسُن با اخلاق، یہِ گژھِ آسُن با کِردار. امہِ ساتہٕ ٲسۍ امی قٕسمٕکۍ افراد ضروٗرت، تہٕ مُلا نِظام الدیٖنن دیُت امہِ ساتہٕ امی مُطابق اَسہِ درسی نِظٲمی ترتیٖب، تہٕ دیُتُن کوٚرُن یہِ امیُک پھہلاو. گوٚو یُس درسی نِظٲمی مُلا نِظام الدیٖنن دیُتمُت چھُ 1738 برونٛہہ پہمتھ، اتھ منٛز چھُ تمہِ ساتہٕ وقتٕکۍ حالات مدِ نظر تھٲوِتھ آمٕژ ترتیٖب یہِ دِنہٕ. سوال چھُ یہِ پٲدٕ گژھان، اگر أسۍ یہِ دورِ جدیٖدس منٛز پران چھِ کانٛہہ تہِ کِتاب، کانٛہہ تہِ سبجیکٹ چھِ أسۍ پران، 5 ؤری 6 ؤری 8 ؤری ییٚلہِ گژھان، دپان ہے یہِ سیلبس کٔرِو سا چینج، یہِ بدلٲیِو سا، کیاہ سا زِ نہ یہِ چھُنہٕ وۄنۍ تُہنٛدِ خٲطرٕ کینٛہہ، یہِ گژھِ گژھُن تبدیٖل. یہِ درسی نِظٲمی کیازِ گوٚو نہٕ وُنِس تام آز تامَتھ، کیازِ آو نہٕ اتھ پٮ۪ٹھ غور وِچار، سونٛچہِ بِچار کرنہٕ، أسۍ ما پیٚیہِ ضروٗرت آز یِمن دارالعلوٗمن منٛز یہِ بدلاونٕچ کوٗشِش اکھ کرٕنۍ، حالانکہِ اتھ پٮ۪ٹھ کٔر کوٗشِش واریاہو، بہرحال یہِ ہیوٚک نہٕ اَسہِ پوٗرٕ سپدِتھ کیٚنٛہہ. تَتھ چھُ کیٚنٛہہ وجوٗہات، وٕنکیٚن چھُنہٕ مےٚ وقت تیوٗت کیٚنٛہہ، بہٕ کرٕ ہا تۄہہِ عرض وجوٗہات کیاہ چھِ. وۄنۍ ؤنِو تُہۍ ذہنس منٛز، نہ حظ ییٚلہِ تمہِ ساتہٕ أسۍ سماجس منٛز ایماندار لُکھ، باقِردار لُکھ، با اخلاق لُکھ، اصل لُکھ، ہمدردی، جذبے احسار یِمن لُکن منٛز اوس، اَسہِ تہِ وٕنکیٚن تی ضروٗرت، تیٚلہِ کیازِ چھِنہٕ أسۍ درسی نِظٲمی اگر یی پرنو اتھ منٛز کیٚنٛہہ لُکھ چھُ. بہٕ وَنہٕ تَتھ منٛز زٕ ترٛےٚ کَتھ چھِ مےٚ تَتھ منٛز، بہٕ کیاہ یَژھٕ تۄہہِ وَنُن. نمبر اکھ، 1738 پٮ۪ٹھ اگر تُہۍ آز تام وٕچھو، واریاہ وقت گُزریو، اتھ وقتس تامتھ یُس علمُک کاروان اوس، یُس علمُک قٲفلہٕ اوس، سُہ ووٚتھ تھوٚد تہٕ سُہ پوٚک واریاہ برونٛہہ. یِم پرٲنۍ نظریات ٲسۍ، یِم پرٲنۍ خیالات ٲسۍ، تِم پھٕٹۍ دُنیاہس منٛز آیہِ بارسس نٔے خیالات. مثلاً مےٚ برونٛٹھ کَنۍ چھِ أکیاہ یِم کیمرا چلان، اگر أسۍ مُلا نِظام الدیٖنس وَنو تمہِ ساتہٕ اوس نہٕ یِمن ہُنٛد کانٛہہ تصورٕے. گوٚو اَسہِ اگر وٕنکیٚنس سوال وۄتھِ، ییٚلہِ أسۍ مٔشیٖدِ منٛز وُنہِ نٮ۪ماز لاگو پَرٕنۍ، مےٚ بَجہِ موبایلَس گھنٹی، سوال گژھِ تُہنٛدِس ذہنس منٛز کھڑا، مولوی صٲب ٲسۍ، اِمام صٲبس، خطیٖب صٲبس، مُفتی صٲبس، جِناب مےٚ وَنتہٕ حظ اگر بہٕ نٮ۪ماز آسہِ لٲجمٕژ، مےٚ حظ بَجو چَندَس منٛز فون، مےٚ وَنتہٕ حظ بہٕ کرٕ فون بنٛد کِنہٕ نہ، تِکیازِ یپٲرۍ چھُنا مسلہٕ ییٚتہِ کہِ اگر نٮ۪مازِ منٛز توجہ کھوٚوُر تہٕ چھُنہٕ اِنسانَس گوٚو تہٕ نٮ۪ماز گژھِ فوت.
گوٚو بہٕ چھُس یژھان تۄہہِ یہِ وَنُن یِم اَسہِ ہُتھ سۭتۍ سۭتۍ بیٚیہِ کیٚنٛہہ چیٖز ضروٗرت چھِ سٲنۍ مدٲرِس یِم زَن دورِ جدیٖدَس منٛز چھِ تِم گژھن سانٮ۪ن أزکٮ۪ن سوالَن تہِ ہٮ۪کَن جواب دِتھ سٲنِس نوجوان سٕنٛدِس ذہنَس منٛز یُس تہِ سوال وَتھِ تَتھ گژھِ تَشفی پۄکھٕے جواب ہٮ۪کُن سون مَدرَس دِتھ اگر یہِ سون مَدرَس تَتھ جواب ہیٚکہِ دِتھ دَپُن گژھِ سٲنۍ کامیٲبی چھِ یِہوٚے یہِ چھِ کامیٲبی ہِنٛز ساروی کھۄتہٕ بٔڑ نِش بیاکھ اکھ معاملہٕ سُہ چھُ أسۍ چھِ وٕنکیٚن بَسان پلیوٗلرِسٹِک سوسایٹی منٛز یا وَنہٕ بہٕ ییٚتہِ ڈایورسٹی اِن ریلِجنٕز چھِ أسۍ چھِ بَسان تِمن مُلکن منٛز تِمن علاقن منٛز تِمن گامن منٛز ییٚتہِ زَن مُختٔلِف خیالٕکۍ لُکھ چھِ بَسان یعنی ییٚتہِ زَن مُختٔلِف مذہبٕکۍ لُکھ آسن أسۍ چھِ مُسلمان مُمکِن چھُ یَتھ بٔستی آس پاس آسہِ کُنہِ جایہِ سِکھ مذہبس سۭتۍ تعلُق تھاوُن سُہ تہِ آسہِ بَسان کُنہِ جایہِ آسہِ ہیوٚن کُنہِ جایہِ آسہِ کشمیٖری پٔنڈِت کُنہِ جایہِ ہیٚکہِ کرٛسچن تہِ ٲسِتھ کُنہِ جایہِ ہیٚکہِ بدل کُنہِ مذہبُک تہِ کانٛہہ پیروکار ٲسِتھ اَتھ چھِ أسۍ وَنان تقسیٖری معاشرہ اسلامس منٛز چھُ بذاتہِ خۄد یُس یہِ تقسیٖری معاشرٕ چھُ اسلامس منٛز چھِ گُنجٲیِش یہِ تہِ کہِ اتھ تقسیٖری معاشرس منٛز کِتھ پٲٹھۍ گُزٲرِو تُہۍ پنٕنۍ زندگی بہٕ دِمہٕ تۄہہِ مِثال اگر یتھ علاقس منٛز اسہِ فرض کرو یتھ منٛز اگر پنڈِت فیملی پنڈِت کوٚمنِٹی آسہِ یِمن آسہِ ہا یہِ کہِ ییٚتٮ۪ن یتھ سایڈس کُن مندر اسہِ ییٚلہِ وۄنۍ اذانہِ ہُنٛد وقت واتہِ یِمن تہِ چھُ پننہِ طور واتان وقت پننہِ طور عبادت کرنُک أتھۍ اذان تہٕ أتھۍ بجنس متعلق چھِنہ گژھان مختلف اسہِ وٕنکیٚن مُلکس منٛز گٔے نہ واریاہ معاملات کیاہ یُس یہِ سون یہِ تقسیٖری معاشرٕ چھُ اسلام کیاہ چھُ اتھ حوالہٕ وَنان اسلام چہِ کیاہ ڈایریکشن چھِ اتھ حوالہٕ کہِ اگر اکے وقتہٕ اذان تہِ آسہِ دِنۍ اکے وقتہٕ ہُمِس گنٹی تہِ آسہِ وایِنۍ اسلام کیاہ چھُ وَنان اسہِ چھا اذان پَرٕنۍ کِنہٕ ہُمِس دِمو موقعہٕ گنٹی وایِنۍ یہِ تہِ چھُ اکھ بوٚڑ سوال اتھ تقسیٖری معاشرس منٛز یہِ چھِ دِژ مےٚ تۄہہِ اکھ لۄکٕٹ مِثال نتہٕ چھِ یِم واریاہ معاملہٕ یِم زَن اَسہِ یِمن سۭتۍ یِوان چھُ بٕتھِ تۄہہِ چھُ پگاہ قۄربان کرُن قۄربان سُنٛد چھا أمِس بیٚیِس نان مُسلِمس دیُن اَسہِ کِنہٕ نہ چھُس دیُن یہِ تہِ چھُ بذاتہِ خۄد اَسہِ سوال سُہ پرٛژھِ اَسہِ پگاہ دعوت کَرِ سُہ اَسہِ پگاہ خانٛدرس منٛز کیاہ اَسہِ چھا تَتھ دعوتس تٔنٛدِس گژھُن کِنہٕ نہ یہِ تہِ چھُ سانہِ خٲطرٕ اکھ سوال یُس کھڑا چھُ یہِ سٲنِس ذہنس منٛز گوٚمُت تہٕ أسۍ چھِ تِم پنٕنٮ۪ن مُفتی حضراتن وَنان کہِ یہِ چھا سۄ چھا بیاکھ اَسہِ گوٚو بیاکھ اکھ مکان مذہبس سۭتۍ لُکھ کیازِ دوٗرے نوجوان کیازِ دوٗرے یِکُن زن شبیٖر صٲبن وۄنۍ اِشارٕ دیُت جاوید احمد گامدی یَس کُن جاوید احمد گامدی صٲبٕنۍ یۄس یہِ دٔلیٖل چھےٚ نہ سۄ دٔلیٖل چھنہٕ پھٕٹراوٕنۍ آسان کینٛہہ ایٖماندٲری سان چھُ وَنُن ییٚمہِ ساتہٕ سُہ کَتھ چھُنہ کَران سُہ چھُ کَتھ کَران کَنکرٛیٖٹ کَتھ مضبوٗط کَتھ سُہ چھُ کانٛہہ کَتھ وَنان تَتھ چھُ پٔتۍ کِنۍ تٔمِس اَکھ دٔلیٖل اَکھ آسان سۄ دٔلیٖل ہیٚکہِ نہٕ اَکھ عام مولوی صٲب پھٕٹرٲوِتھ کینٛہہ گُنجٲیِش چھَنہٕ سۄ پھٕٹراونٕچ کینٛہہ یہِ چھُس بہٕ ایٖماندٲری سان تُہۍ وَنان تَتھ کیٛاہ وجہ چھُ تٔمِس چھُ تیوٗت علم حٲصِل کوٚرمُت تٔمۍ چھُ تیوٗت تحقیٖق کوٚرمُت حالانکہِ تٔمِس آو رد کرنہٕ شبیٖر صٲبنہِ اِنفارمیشنہٕ خٲطرٕ غٲلِبن چھِ مےٚ تہِ نظرِ منٛز گُزریمٕژ تقریٖباً 5-10 کِتابہٕ یِم زَن جاوید احمد گامدی سٕنٛدِس ردس منٛز آیہِ لیکھنہٕ تِم لیچھِ مُختٔلِف عٲلمو کوٚر تٔمِس اَتھ سٲرسٕے توڑ مگر بہٕ چھُس وَنان کہِ اگر کٔشیٖرِ منٛز اَسہِ یُتھ سوال پٲدٕ گژھِ اگر یِم سوالات جاوید احمد گامدیَس گٔے یا یِم تٔمۍ سٕنٛدۍ مُختٔلِف نظریات یا تٔمۍ سٕنٛدۍ یِم زَن مُختٔلِف تعلیٖمات چھِ أسۍ ہٮ۪کوکھا تِم پھٕٹرٲوِتھ أسۍ چھا تَتھ اہل کِنہٕ نہ یہِ چھُ سانہِ خٲطرٕ واریاہ کھۄتہٕ بوٚڑ سوال کٔشیٖرِ منٛز یُس اَسہِ وٕنکیٚنَس یُس مےٚ ذہنَس منٛز بَڑٕ یِم نہ میون ذہنَس منٛز چھُ بہٕ وَنہٕ تَتھ اِنتِشار چھُ مےٚ پٲدٕ بذاتہِ خۄد پَنٕنِس پانَس منٛز یہِ کیاہ سانہِ دیٖنی مجلِس چھا تَمہِ نویت چھِ کہِ ییٚتٮ۪ن زَن لُکَن اَکھ اَٹریکشَن آسہِ ہا گژھان اَکھ کٔشِش آسہِ ہا گژھان کیٛاہ یہِ مجلِس چھا سانہِ آسان تَمہِ نویت چھِ یِم چھا تَمہِ نویت چھِ آسان یُس پٔزۍ پٲٹھۍ آز برونٛٹھ اگر تُہۍ پَتھ کُنَتھ گٔژھِو یِم سٲنۍ اَصلاف ٲسۍ ییٚلہِ تِم کُنہِ جایہِ ٲسۍ گژھان لُکھ ٲسۍ دَوَن دَوَن گژھان تہٕ نَنہٕ وورُے ٲسۍ لاران دَپان ٲسۍ نَسا آز چھِ فَلٲنِس عٲلمہٕ سٕنٛز زِیارت کَرٕنۍ کیٛاہ تِتھۍ عٲلِم تہِ چھا سانٮ۪ن دارالعلوٗمَن منٛز آز نیران شبیٖر صٲبَن دیُت اکھ اِشارٕ یہِ کہِ أسۍ لٔگۍ آز پَنٕنہِ نجی یِم زَن اَسہِ اِدارٕ بَنٲے تحریٖکہٕ بَنایہِ اَصلی کھوٚڑ اگر تُہۍ وٕچھو نوجوانَس دیٖنہٕ نِش دوٗرنُک تَتھ چھُ وجہ یِہوے کہِ یُس اَسہِ سامان کوٚر اَمہِ بُربٲدی تہٕ تبٲہی ہُنٛد پانے کھڑا پَنٕنٮ۪ن تنظیٖمن منٛز بِہِتھ بہٕ وَنہٕ تۄہہِ پَنٕنۍ کَتھ بہٕ چھُس نہٕ کٔشیٖرِ منٛز مےٚ باسان اکھ شخص اکھ فرد یَتھ سٹیجَس پٮ۪ٹھ تہِ چھُس وَنان تہٕ یہِ چھُ یَتھ پٮ۪ٹھ تہِ رِکارڈ گژھان کانٛہہ وَنہِ نہٕ آز تانۍ مےٚ آسہِ زِندگی منٛز کٲنٛسہِ کٔشیٖرِ منٛز کٲنٛسہِ تنظیٖمُک فارم بوٚرمُت پَتہٕ آسہِ مےٚ دوٚپمُت تِمن بہٕ چھُس تۄہہِ سۭتۍ
بہس نی بزاد خود پان جائز کت سمجھن کی اسلامس مز کہیں گنجائش برو اسلام علاوہ بدل کھانا فارم اتھ گنجائشی کھانا وی بنو یہ مچھن خبر یہ کی بنو گاڈ نوز بیٹر مگر یہ بنو مگر مے ون تھی کھانا بہس نت سی بہت سو مسلمان اگر ژھانڈن سہ کتان کرنڈ گیمس مز لبھ لبھو تھی بریلوی تھی لبھو تھی جماعت اسلامی یت لبھو تھی اہل حدیث یت لبھو تھی دیوبندی یت لبھو تھی کمیونسٹ یت لبھو تھی ہر کان چیز مے ون تو مسلمان کس بھائی آوس مے کر زیارت اخ نفر نیرن یتن دپن بہ حس مسلمان مے نظر ات سی کہین دین اس تم سات بزاد خود یم سات نمن تنظیمن ہند بانی کار تم جن مسلمان تم سات دین اعلان یم سات گو کہ مکمل یہ مکمل ام پت کہیں گنجائش کہ کرو ات بدل کا ناؤ تنظیم بنانا بدل کی تھامتھ ضرورت سہ کی بن سہ مسلم شبیر صبن بنو یتن وی ادارہ ات ادارس مجھ چلو یہ چلائے اخ نفر امس نفرن دہن پندہن ہند ضرورت ات استادن ہند ضرورت ات پگہ کچن کرن کھڑا ات کچنس مجھ اکس کک سن ضرورت ات پیان ورن ہند ضرورت اتنی کچن نفر ہند ضرورت گو اخ گروپ اخ امس ضرورت مگر یہ گروپ گھن بن پگہ تنظیم کی اگر یہ تنظیم بنو تو پیو بیا تاون دینس اوتس تم ون شبیر صبن شاید چونزا تنظیم بنی مز بنے پانچ دین مزاج زمانہ حضرس مز ونکن کس دورس مس ون اس ساروی کھت بڑ چیلنج امچ باوت حضرت شیخ العالم کرم پنس دورس بہ پہ تم سند شروق تھی وچو اگر آز شیخ العالم یت مجلس مز آز زندہ آس یل تم تم سات ون یل اسلام اس مز نو نو آمت تم وچو تم سات کیا فرمو سہ ثائی گوفن تو شال گرزن یہ وائزس کن سہ ون یعنی واز خانس کن مے کن سہ ثائی گوفن تو شال گرزن گئی مندور ہن تو تزن پیو گاش ات کر ون بہ شیخ العالم کیا ون سہ یعنی کہ یت سٹیجس پہ اس مز اکہ وقت ات پہ اس ویس مفتی اعظم تمن سٹیجن پہ اس اکہ سات امیر شریعت حضرت علامہ قاسم شاہ بخاری علیہ رحمۃ اللہ نفر آز سٹیجس پہ مے ہوں نابکار انسان یعنی اکہ وقت اس سہ یت پہ شیخ العالم سہ ون سہ ثائی گوفن تو شال گرزن یعنی کہ مے کن اشارہ شیخ العالم کریں کہ ٹھک شال تکیاز سہل تم دن نا مین ات مز بساد کی بس شال بہس دون دون بس تہ بروٹ کن ونکن کت کر گئی مندور ہن بڑ محل خان بڑ بڑ محل خان تم گئی تباہ تو برباد تو تزن پیو گاش یم لکٹ لکٹ جھونپڑی آس تم ونکن ڈیکوریٹ کر تم ونکن آسمان ست کت کر گدا گئی گنی گدا گئی گنی یم غریب یمن نہ وسط ساروی کھت سماجس من ساروی کھت کم پائی گدا گئی گنی یم کم پائی تم بنے گنی تم بنے امیر تو مہم پیو رازن تباہی تو بربادی گئی یم وقت کے حکمران وقت مز بڑن بڑن عہدن پہ تمن پیو تاون تم رود نکنی مگر یم ہم گدا تم بنے گنی مڑ بیٹھ میمرن لفظ وچو مڑ بیٹھ میمرن گو وازن ناش یعنی یل مہو انسان یت سٹیجس پہ کھوت بس یت وازس گو امس ناش کر گسو تو بالغ یم سات یت سٹیجس پہ جائے دمو اہل علم ام خاطر بیدار تہ گھن روپیے دیو شبیر صبس بھس تہ ات خیر مقدم مگر یہ تھو نظر کہ شبیر صب تھی یہ پہ شیرس چلنا تو یہ خدا نخواست شالس دپان ثل یت سٹیجس پہ سہ تھو خیال تکیاز بہ ونو فتوا حضرت امیر کبیر میر سید علی حمدانی سن شبیر صب بحث کرو تہ گزر حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ زکات متعلق ذخیرۃ الملوکس مز تم باب لوکمت ات پہ تک دزو نظر یمس نشی آس سہ زکات متعلق اخ یونیک کت ون اخ علحد فتوا حضرت شاہ حمدان صب دان سہ فرماون زکات اتر قرآن مجید اور لسٹ دتمت زکات مستحقین کم یہ لکھت قرآن اس زکات صحیح نصاب آمس یہ زکات و دن یہ فرماون حضرت امیر اگر ہسا یہ زکات دن وول یہ زکات تلان امس تل تل اش تھن بند تلان دکن حکم مستحق تلنس تو دتنس
اگر یہ رٹن وول مستحقوں میں اس نے کیا شاہم دان چھ فرماون کہ یہ زکات وہ تھین نہ کھے چھ بقایا یعنی کہ تہ وچھو حضرت امیر سند فتوا کہ اگر یہ دیت میں مگر مستحقس دیت میں یہ کیا شاہم دان چھ فرماون چھ پٹھ چھ فرض لازم یت پٹھ چھ زکات چھ پٹھ فرض چھ تت پٹھ چھ پٹھ منڈیٹری فرض یت کہ چھ مستحقین زکات چھانن چھ کیج پین گھر گھر گسن ان خاطر چھ یہ چھانن یہ کتن سن چھ پتہ تمس حوالہ کرن تیل ویسے یہ یت اخ معاملہ بیا اخ معاملہ بہ وات اخرس کن زر منٹ لگن میں دوری جدید بیا اخ مسئلہ اس یہ علم کیا بس یہ کرن کی کرن مچھن یہ کریں کی اخ سوال اخ گو پید ہے مردس چور خاندر کریں اخ نفر اخ انسان مرد یہ ہے چور خاندر کرت اجازت خاتون چھ اجازت اکہ ساتھ ہے کہ اکے کرت مرد ہے کرت چور سوال یلی پود گو یہ تجسس مستورات تہ پرس وقتی طور پنن وقت کن علم دپک ہے یلی اکس مردس چور نکاح کریں اس کیز کور ظلم اس کیز اکے دیوان کر ات چھنا ات اگو یوان ان کی قرآن مجید اس موچ لکھی تھی گو ٹھیک مگر یمن تہ چھنا تیوت تشفی بخش جواب دین یم سیتن یہ دس دلس تہ اخ تسکین ملے حضرت ابراہیم علیہ السلام اس کیا ون اللہ تعالی کیا سا یقین ابراہیم علیہ السلام اس تہ ون اللہ تعالی نے پروردگار تن حس مہایگ نہ چکت پٹ زندہ کر پروردگار ہو کیا چشی نا یقین ات پٹ کی بہ کر یہ مود مت زندہ یمس چھ خاص کرو سو تہ کر زندہ تم کیا عرض کو پروردگار مے چھ تس پین مگر یس پنس دلس گوسم اخ تسکین اخ ملن توے چھس ون کہ تو ہے تو می گو تسکین یس زن کس دن چھ تشفی بخش جواب یہ چھ نہ شریعتن منع کرمت کی گو مستورات یلی سوال پرس ادت وقت کیو علمو جواب تمو ون امس مستورات دپھ سے ٹھیک ہا چھ اگر چتے اجازت دی شریعت چور خاندر کرنس مے ون یم چھ پگا بچ آسنی یمن بچن کمس مول سن وراثت یہ کت تر فکر یہ کمس مول سن بچ وراثت پگہ مسل کفالت پگہ مسل یہ کہندس کلس گنڈو یہ شو ام سوال کور تم سات دم تشفی بخش جواب یمو خاتون سوچ دماغ دک مگر یہ صحیح کر اہن حض اگر چور نکاح بہ کر پگہ اس مے بچہ آس بہ کمس ون یہ چون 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 یہ کم سند یہ مسل میان خطر بچو وی کت مے تہ نوجوان یہ کت فکر تاری اگر ات پھتوا تھی آز وچو آز وتو ات پہ بیا سوال یہ ازچ سی خاتون ازچ سی یہ کور ازچ سی یہ بین یہ پرسو آز مولوی صبس بیا سوال دپس نہ حض یہ کھانا مسلے بہ کر آز ڈی این اے مے ڈی این اے پانے ہا یہ کمس مول سند بچہ گو یس پرون اس نظریات اس ازک زمانس مز پھٹ سہ نظریہ کی سائنسن کر ترقی سائنس ہے ہے سیود ون چور مالی مز یہ کم سن بچہ یہ سوال سانین یمن حضرات کہ یہ غرض میں ات لاجک بہ ہک ات تہ ونت ات کیا اسلام پت کن ون مگر بس ون بہت یہ سمجھن خطر مثال دون کہ سون نوجوان اس زن ام سز ڈیمانڈ کیا کیا ٹھانڈن ام سندس ذہنس مز کم کم سوالات بیا سوال یہ غیر زن مسلم اکثر تلیہ تمو کہ نبی کریم صلی اللہ علیہ وسلم زن متعدد نکاح کر امن نکاحن پہ ووت سوال کہ تمو تر مز آئی کتاب تھی لکھنے مثلا ہندوستانس مز تیچ تم سات پرکاشن کتاب تم تھو تک ناؤ رنگیلا رسول نعوذ باللہ رنگیلا طور تہ فکر کیا تم ون نعوذ باللہ نبی کریم صلی اللہ علیہ وسلم جس پیغمبر اسلام اس یہ نعوذ باللہ نعوذ باللہ نقل کفر کفر نہ بادشاہ تمو ون اکثر دپان یہ کشر پاٹھن ون بہ کہ ہوس پرست یہ توے کر نکاحس پہ نکاح نکاحس پہ نکاح نکاحس پہ نکاح یہ گو سوال پور یل علم بروٹ کی سوال آو ات پہ دیت وقت کیو تم سات علم تمو لوگ پن پن آئے ات جواب دن یمس نا دلیل آسان کہین سہ پہ دن فتوا یا دی کفرچ تو نت دی بدل کہین تی تہ آو دن کینچو وون یہ سا گستخی کینچو وون باقی کینچو وون کینسا مگر کی علم تم تمو ات پہ بحث کور یمو ات کوشش کر کہ دمو جواب بہ دم تہ مثال
دیوبندُک مشہور عالم اکھ مفسر قرآن مولانا شبیر عثمانی صاحب شبیر عثمانی صاحبن تہ ات پہ بحث کورمت کہ یم زن ثور اس نا مقتدی نکاح ات پہ ہسا وی بحث کر بحثس مزس ون نبی کریم صلی اللہ علیہ وسلم ہسا اس ہسا اس جنت کین ہت بدن مردن ہند طاقت یعنی کہ ہیکہان پنہ وقت پنہ طاقت مطابق ہیکہان کرتھ ثور ساس خواتین ستن مے ونو تھی یہ دور جدید اس نفر ونکن یہ پری ام سی کیا تاثر ملے امس شخصیت تم گڑ ویلس مز دیکھ نیو گستاخان کھان پہلو تم دنس وقت کس پنس تم زمان اس تم دن زمان مطابق جواب مے کور گڈے تہ عرض سوالات ونکن کھڑا گئی یم ساتن جواب یم دن آو سو بالکل موافق تم سات زمانس مگر اس ونکن یم سوالات ست معاملات بیاکھ اکھ معاملہ تصویر سازی تصویر سازی گئی اس اسلام اسلام فوٹوگرافی منع کر مثلاً کیمرہ لگت اسلام منع کورمت میری کت ون اسلام کور تصویر سازی منع بہرحال یہ متفق علاقہ یعنی اتنا ات پہ یعنی ات پہ گومت نا ڈفرینس یا ات پہ الگ الگ نظریہ کی متفق ساری دنیا مز مسلمان کہ تصویر سازی اسلام منع کر مگر دنیا مز چو تھی باسان کھانا عالم آس اس ونکن یم ور کن جائیں تقریر آس کر یہ کم چیزن بنو حلال یہ کم چیزن بنو حلال یہ مسلہ ون دپو تہ تاز ون یہ کھا یہ ون بہ شبیر صبس وچ معاملہ کیا گھر اس معاملہ گھن یہ گڈنیت ون بزاد خود پنس پانس متعلق یہ ون بہ پانس متعلق اکثر یہ مولوی صاحب وچن سچن مے کور پتہ ون امس کلس ٹوپی امس ریش تہ برابر کہین امس اسلامی پلو تہ لگت کہین مے ون تو مولوی صاحب تہ کت اسلام کھا پٹیکولر کھا ڈریس کورمت اسلام خاطر کھا یونیفارم بنمتن اس تہ یہ لگو اس شبیر صبس لگت یہ اسلامی ڈریس مے ون قرآن حدیث یہ اسلامی ڈریس اگر چھ تو مے ون تیل لگن سری یہ یہ اسلام ڈریس اسلام کہین تہ کورمت ام خطر بابا داؤد خقی سن پہ دستور سالکین دستور سالکینس مجھ بابا داؤد خقی فرماوان دپان حضرت اس زن امس پن مرشد شیخ حمزہ مخدوم رحمتہ اللہ دپان تم کن پٹیکولر لباس محتاجی تم اس تم خوش کر سوس لاگ اس کی فتوار پینٹ شرٹ لاگن والس سیز نفرت دارالعلومس مز گھن یہ ذہن سازی تہ گھن کہ اگر کھانا بدل لباس لگت آئے امس ثور نظر وچن یہ اسلام تہ نہ یہ مزاج نہ آخری کا دارالعلوم کن بچن گھس آن وسط قلبی وسط قلبی گوس یہ گھس میون تنقید یسن بوزن یل بہ تنقید کر امی تنقید مز مل شبیر صبس اخ اصل اشارہ کہ مے کیا پزی برو کنت کر گو اس بچہ آمس مز گھس کرٹیکل انالیسس ہچن امس گھس تنقیدی نظر گھی پید یل امس تنقیدی نظر پید گھن یہ ہک تیل انت پگہ کھا انقلاب نت اگر امس سانی پہ جمود تاری گو جمودس مزہ یہ پرابلم گھن اسلام نش دہ کھت دہ دور گھن اسلام نزدیک کی مزاج یت دارالعلومس پہ ون بہت یہ پید کر نمبر اخ نمبر زی دارالعلوم گھس اس کیٹر کر یہ دارالعلوم گھس اس یتنس یہ ضرورت تہ پور کر ہکن سانی بچہ یم زن تم گھن پگہ محتاج روزن مسجد امامتس کی یہ گھن ات تام روزن محدود کی اگر یہ اس ات تام محدود تھانو مے باسان امس سی ظلم کرن اخ مثال دمہ بہ آخری حضرت بلال رضی اللہ تعالیٰ عنہ اس نا غلام ساروی چھ بوزمت کوتاہ ظلم تمس کر سہ غلام اس پتہ ہوتک مل مل ہیت یل اسلام مز داخل گو کس تائیں وری گئی یہ حضرت بلال رضی اللہ تعالیٰ عنہ بنو صحیح نصاب یعنی امی دت پہ مال حضور نبی اکرم صلی اللہ علیہ وسلم سندس خدمت مز گو مطلب یہ ترن فکر کہ اسلام یس زن کانسیپٹ
ڈاکٹر چھُ اسہِ دِوان معیشیت اکانمی ہُنٛد، سُہ چھُ اسہِ یہِ تصوُر دِوان کہِ یُس یہِ غریٖب آسہِ چنٛدٕ منٛز کَڑو ہَتھ رۄپیہِ، ہے رَٹ سا یہِ چھُ مےٚ زکاتُک تھوٚمُت، پَتہٕ دِمہوس ہَتھ رۄپیہِ، أمِس زکات ہَتھ رۄپیہِ سۭتۍ کیٛاہ حظ گژھِ أمِس؟ زکات چھُ بَناوُن اکھ اِنسٹیوٗشن، ییٚتٮ۪ن گژھِ بَنُن اِنسٹیوٗشن زکات، تاکہِ اَتہِ ہٮ۪کو أسۍ ییٚمِس یُس یہِ مُستحق آسہِ، آز دِمو أمِس رۄپیہِ لَچھ، دَپَس گژھ ہُتٮ۪ن ترٛاو ژٕ لۄکٹُے اکھ ریڈَس پٮ۪ٹھ گژھ نیر کر اَتٮ۪ن ژٕ لۄکُٹ بِزنِس یوٗنِٹ کھڑا کیٚنٛہہ، تاکہِ اکھ غریٖب یُس زَن چھُ پَنٕنٮ۪ن زنٛگن پٮ۪ٹھ گژھِ یہِ کَم از کَم کھڑا، یہِ چھُنہٕ پانٛژھ پانٛژھ رۄپیہِ دیُن، ڈۄڈ ڈۄڈ رۄپیہِ، ترٛےٚ ترٛےٚ، ساڑ ژور رۄپیہِ، پانٛژھ رۄپیہِ، دہ رۄپیہِ، اَمہِ سۭتۍ کُس اِنقلاب یی؟ اِسلام چھُ دِوان اِنسٹیوٗشنٕچ اکھ نظر، فرض نٮ۪ماز چھِ، اَتھ کیاہ چھِ اِفٲدیت، یہِ چھِ مسجِد منٛز یِکوٹہٕ پَران، اِجتِمٲیتَس چھِ اکھ اہمیت تہٕ اِفٲدیت آسان، تَوے چھُ حضرت شیخ العالم ٲخری شلوک پَرٕ بہٕ بیٚہم رۄخصت، سُہ چھُ فرماوان ژیوٗنُم گیوٗنُم ژھونٛڈُم تہٕ گوٚرُم، یہِ چھِ بٔڑ کَتھ، ژیوٗنُم ژیوٗنُم گوٚو کانٛہہ کَتھ ژینٕنۍ، یہِ چھُ علمَس مُتعلِق یہِ وَنان، ژیوٗنُم گیوٗنُم گیوٗنُم گوٚو محسوٗس کَرُن، ژھونٛڈُم پَتہٕ ژھونٛڈُم تہٕ گورُم پَتہٕ کٔرٕم کَل یہِ ژھانٛڈنہٕ خٲطرٕ، پَرٕ کَژِ وٮ۪ہ اوٚہرُم وَنے، پَتہٕ ژونُم یہِ یُس یہِ محبوٗب ژھانٛڈنہٕ خٲطرٕ، بہٕ ژاس پَنٕنِسٕے وجوٗدَس اَندَر، ییٚلہِ پَنٕنِس وجوٗدَس اَندَر ژاس پَتہٕ لوگُم سُہ محبوٗب ژھانٛڈُن، پَتہٕ لوگُم اَمہِ مَنہِ سۭتۍ، مَنہِ گٔے تَپسیہ کَرُن، مَنہِ گٔے میڈِٹیشَن کَرُن، مَنہِ گٔے گۄپھِ منٛز أژِتھ پَتہٕ ژھونٛڈُم یہِ اللہ تعالیٰ تہٕ تٔتی کٔرمَس پَتہٕ تھپھ۔ اَسلامُ علیکُم وَرحمتہ اللہ۔ جزاک اللہ۔ أسۍ چھِ أمۍ سٕنٛدۍ